وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. زٕ شعر پرٕ بہٕ، وقت چھُ واریاہ کم۔ زٕ شعر پرو انشاءاللہ، تمہِ پتہٕ کرو کینٛہہ گُزٲرِشات۔ یِمن دۄن شعرن ہٕنٛدِ برکت تھاوو اُمید کہِ اللہ تعالیٰ کرِ سانٮ۪ن گۄنہن مغفرت۔ تیٚلہِ کس کس تمنا؟ کس کس تمنا؟ سارنٕے چھا تمنا؟ چھم سارنٕے چھا تمنا؟ نسیمہ جانبِ بطحا گذر کن۔ جمعہ چھُ۔ حضورو فرمو، فإن أحدا لم يصل علي حتى يفرغ منها۔ فرمووُکھ، جمعہ دۄہ چھِ کرور ہا فرشتہٕ یِوان، تُہُنٛد درود سلام ہٮ۪تھ مےٚ نِش۔ پتہٕ چھِ ونان، یِم حض ؤنۍ پھلٲنۍ ییٚچھ گامٕکۍ، پھلٲنۍ ژارِ شریٖفٕکۍ۔ کٔمۍ سا؟ پھلٲنۍ سٕنٛدۍ نیٚچی، پھلٲنۍ سٕنٛدۍ نیٚچی، پھلٲنۍ سٕنٛدۍ نیٚچی، پھلٲنۍ سٕنٛدۍ کورِ۔ وۄنۍ کُس کُس ونان وٕنکیٚنس گوٚژھ تذکرٕ میون گژھُن؟ نسیمہ جانبِ بطحا گذر کن، ز احوالم محمد را خبر کن۔ دپس، میٲنۍ ؤنۍزٮ۪س نہٕ سلامٕے یٲژ کینٛہہ، درودے یوت کینٛہہ، میون ؤنۍزٮ۪س درود سلام تہِ ؤنۍزٮ۪س، مگر تتھ سۭتۍ ؤنۍزٮ۪س میانہِ دِلُک غم تہِ، میانہِ دِلٕکۍ دٲدۍ تہِ ؤنۍزٮ۪س۔ ز احوالم محمد را خبر کن۔ دپس، بہٕ کیازِ چھُسے ژےٚ یہِ ونان؟ تویی سلطانِ عالم یا محمد۔ اگر بٔڑۍ بٔڑۍ بادشاہ مےٚ یِن مٹاونہٕ خٲطرٕ، فکر چھنہٕ کینٛہہ، مگر بادشاہن ہُنٛد بادشاہ چھُکھ ژٕے۔ تویی سلطانِ عالم یا محمد، ز رویِ لطف سویِ من نظر کن۔ دپس، بہٕ چھسے نہٕ ژےٚ کٕہٕنۍ چیٖز منٛگان، ژےٚ کیٛاہ فرق پیٚیی؟ اکھ نظر چھے ژےٚ مےٚ کُن وٕچھِنۍ۔ اکھ نظر، کٔژ نظر؟ چھُ بادشاہن چھِ أسۍ گژھان درخواست، ہے، اندان چھُنہٕ کینٛہہ۔ مگر ژٕ چھُکھ تِمن بادشاہن ہُنٛد تیُتھ بادشاہ، أسۍ چھِی نہٕ ژےٚ کِہیٖنۍ منٛگان، ژےٚ چھے اکھ نظر ترٛاوٕنۍ۔ چانہِ اکہِ نظرِ سۭتۍ بدلہِ میون تقدیٖر۔ ز رویِ لطف سویِ من نظر کن، ببر این جان مشتاقم کہ آجا۔ اکٕے کتھ ورٲے، اگر نہٕ بہٕ نظرِ لایق چھُس، تیٚلہِ تُلۍ زِ میٲنۍ خاک، یہِ لگٲے زِ مدیٖنہٕ کٮ۪ن وتن۔ فدائے روضۂ خیر البشر کن۔ یِم نوجوان چھِ، تُلِو اتھ تھوٚد سٲری۔ تُہنٛدِ خٲطرٕ چھُ پیغام جٲمی ونان، دپان، مشرف گرچہ شد جامی ز لطفش، مشرف گرچہ شد جامی ز لطفش، خدایا این کرم بار۔ دیگر کن۔ خدایا، این کرم بار دیگر کن۔ نسیمہ جانب بطحا گذر کن، ز احوالم محمد را خبر کن۔ پروردگار کٔرِن خلفائے راشدین کمیٹی ہٕنٛدٮ۪ن سارنٕے عزیزن، شاہنواز صٲبس پٮ۪ٹھ یِم أہنٛدۍ سٲری رفیق شفیق، کاروان اسلٲمی کہِ رفقا عزیز، بتخصیص چھِ انتظامیہ، یہِ چھِ گامٕکۍ سٲری لُکھ، تہٕ یِمن تمامن یِمو تشریف تھٲومٕژ محترم ظہور صٲبس سان، یِمن سانٮ۪ن محبن عزیزن سان۔ أسۍ چھِ یتھ عید میلاد النبی صلی اللہ علیہ وسلم کِس تقریبہِ منٛز تمامن ہٕنٛدٮ۪ن گۄنہن مغفرت تہٕ دادٮ۪ن دوا، مرضن شفا۔ چونکہ کثیر تعدادس منٛز چھِ لوٗکھ کھڑا، تہٕ توٕ کِنۍ یِمن ییٚتٮ۪ن جایہِ تِم تھاوَن تٔتھی تشریف۔ براہ راست یِم بہٕ، یۄس مےٚ گُزٲرِش کٔر تُہنٛدِس خدمتس منٛز، معروف آیہ کریمہ چھِ، امیُک پوٚر مےٚ ٲخرِم حصہٕ، تِکیازِ مولد مقدسس منٛز چھِ پران سٲری علماء اکثر یہِ آیت۔ ولو انہم اذ جاءوک، امِچ ٲخرِم حصہٕ کوٚر مےٚ تلاوت۔ یِمو دۄیو چیٖزو سۭتۍ بہٕ تۄہہِ فِکرِ تارنٕچ کوٗشِش کرٕ کہِ ییٚمۍ ذِکِر کٔر خۄداے سٕنٛز یا استغفار پوٚرُن کٔمۍ سُنٛد؟ نماز پٔرٕن، حج کوٚرُن، روزٕ تھاوٮ۪ن، زکوٰۃ دِژٕن، مٲدانِ کارزارس منٛز جہاد کوٚرُن۔ حتیٰ کہِ عملہِ منٛز بڑیو سُہ یوٗت کہِ 24 گھنٹن پرِ سُہ أکسٕے زنگہِ پٮ۪ٹھ قرآنِ مجیٖد۔ أکسٕے زنگہِ۔ یا سُہ سٲرسٕے عمرِ روزِ کھڑا مٲدانِ کارزارس منٛز، یا سٲرسٕے عمرِ روزِ سجدس منٛز۔ سجدس منٛز روزِ اکُے لفظ ونان، سبحان ربی ال، یا کمرس نیرس ڈوٚکھ ونہِ سبحان ربی العظیم رکوعس منٛز۔ یہِ کِژھ عبادت؟ امہِ عبادت پتہٕ چھا بیٚیہِ کانٛہہ عبادت؟ اللہ تعالیٰ چھِ أمِس ذِکر فرماوان یِتھ پٲٹھۍ سورہ نصر تُہۍ چھِو پران، اذا جاء نصر اللہ ورأیت الناس یدخلون فی دین اللہ فسبح بحمد ربک واستغفرہ انہ کان توابا۔ اللہ تعالیٰ ونان، اتھ سٲرسٕے بدل۔ ژٕ جُککھ، سٲرسٕے زندگی روزِ چون کمر جُکِتھ سبحان ربی العظیم ونان ونان۔ یا سٲرسٕے عمرِ نیری کمرس کوٚپ سبحان ربی الاعلیٰ ونان ونان۔ یا سٲرٕے زندگی ژےٚ خانہ کعبس منٛز گُزری، یا سٲرٕے زندگی مٲدانِ کارزارس منٛز گُزری، یا سٲرٕے زندگی ژےٚ استغفار کران کران، استغفر اللہ، استغفر اللہ، استغفر اللہ، سٲرٕے زندگی گُزری۔ دپان چھی، پتہٕ کیٛاہ لبکھ ژٕ مےٚ؟ دپان چھی، ہاں، واستغفر اللہ، ہاں، اللہ اکبر، اللہ اکبر۔ دپان چھی، دپان چھی، انہ کان، دپان چھی، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ فسبح، اگر فسبح تہِ کرکھ، بحمد ربک، رب سٕنٛدِ خٲطرٕ سٲری حمد انتہاس کرکھ، واستغفرہ، بیٚیہِ پرکھ استغفار، انہ کان توابا۔ اللہ تعالیٰ بنہِ چانہِ خٲطرٕ، یا اللہ تعالیٰ چھُ تیٚلہِ چانہِ خٲطرٕ، یا اللہ تعالیٰ چھُے چانہِ خٲطرٕ کیٛاہ؟ توابا، توبہٕ بخشن وول، بخشن وول۔ یہِ ژٕ ونکھ، توبہٕ ونکھ، سورُے کینٛہہ ونکھ، تسبیح ونکھ، یہِ چھُے ژےٚ بخشن وول۔ مگر پروردگار ونان، اگر سٲرٕے زندگی تکبیر تحریمہ پٮ۪ٹھ رکوعس منٛز، سجدس منٛز ژےٚ گُزرے، ہاں، مٲدانِ کارزارس منٛز گُزرے، تکالیفن، تنگی تہٕ پریشانین منٛز گُزرِتھ ووٚنُتھ، سبحان ربی الاعلیٰ، سبحان ربی العظیم، یا استغفار کوٚرُتھ، تمہِ پتہٕ ہسا واستغفرہ انہ کان توابا، تیٚلہِ چھُ بنہِ چانہِ خٲطرٕ چون خدا توبہٕ قبول کرن وول، یا ژٕ چانہِ خٲطرٕ چون خدا بخشن ہار۔ مےٚ کُن تھٲیزیو توجہ۔ مگر وۄنۍ یِیِو واپس، قرآن مجیدٕچ سۄ آیت پٔرِو۔ اللہ تعالیٰ چھُ فرمان، "ولو أنهم إذ ظلموا أنفسهم"۔ اے میانہِ محبوبہٕ، تِمن لوٗکن وَن، یِمو غلطی کٔر، گۄناہ کٔر، پنُن پان ترٛووُکھ گۄنہن تل، ستووُکھ گۄنہو، وۄنۍ چھُکھ نہٕ بخشن وتھا کِہیٖنۍ۔ وۄنۍ وَن یِمن، دَپُکھ، "جاءوک"، رۄب چھُ وَنان، تُہۍ یِیِو میٲنِس محبوب سٕنٛدِس دربارس منٛز۔ وارٕ تھٲیزیو، موازنہٕ چھُسو بہٕ کران۔ از تریو تۄہہِ فکرِ، یہِ خلفائے راشدین کمیٹی کیازِ چھِ ذکرِ رسول کران؟ أسۍ کیازِ چھِ لاگان وطن پٮ۪ٹھ بینر؟ أسۍ چھِنہٕ ونان نماز چھنہٕ افضل، أسۍ چھِ ونان نماز چھِ افضل۔ مگر پروردگارن یۄس مےٚ وتھ تہٕ ڈائریکشن ہٲو، سۄ چھِ انفرادی حیثیتٕچ۔ یِم پٔرمٕتۍ لیکھمٕتۍ آسن، تفسیر پٔرِو، کانٛہہ تہِ اعلیٰ تفسیر پٔرِو، بغوی، کشاف، کوئی بھی تفسیر پڑھے، پھر دیکھیں اس میں، میں نے کہا کسی کی زبان ساری زندگی گِس گئی، گِس گئی، کسی کا ماتھا گِسا، پِٹا، سبحان ربی الاعلیٰ کہتے کہتے اس کے لیے رب نے فرمایا، ہاں، "واستغفروه إنه كان توابا"۔ تیٚلہِ بنہِ چون خدا چانہِ خٲطرٕ توبہٕ قبول کرن وول۔ مگر یِم لُکھ یِوان چھِ پروردگار سٕنٛدِس حبیبس، رۄب ونان تِمن، دوٚپُکھ، یِمن ؤنِو، "جاءوک"، تُہۍ مہٕ گٔژھِو اورٕ یورٕ کینٛہہ۔ اگر تُہۍ مےٚ ؤنِو سبحان ربی الاعلیٰ، سبحان ربی العظیم، ہاں، یسبح بحمد ربک واستغفره، یہِ سورُے کٔرِو، مےٚ لوٚبوٕ تۄہہِ صرف توبس مغفرت کرن وول، مگر یُس رخ کرِ پنُن میٲنِس حبیب سٕنٛدِس دروازس کُن، جو زمانے سے پلٹ جائے گا، رخ میرے حبیب کے طرف کرے گا، جو زمانے کو چھوڑے گا، رخ میرے حبیب کے طرف کرے گا، جو ذکر و نوافل کے ہر اس ارادے سے جو آسمان کو بھی چھوتا ہو، اس کے اوپر میرے محبوب کا نام رکھے گا۔ میانہِ محبوب ییٚلہِ تِم ژےٚ کُن پھیرن، پلٹن، فوجدوا اللہ توابا رحیما، تتٮ۪ن روزٕ نہٕ بہٕ تِمن توبہٕ قبوٗلٕے کرن وول۔ فوجدوا اللہ، تِم لبن مےٚ توابا، اکھ توبہٕ قبوٗل کرن وول، بیٚیہِ گوٚو رحم تہٕ بیٚیہِ فضل کرن وول۔ گوٚو امیُک مطلب چھُ، یہ میرا مضمون ہے۔ امیُک مطلب چھُ، ییٚمۍ ذکر کٔر خداے سٕنٛز، ییٚمۍ سبحان ربی الاعلیٰ ووٚن، ییٚمۍ سبحان ربی العظیم ووٚن، تٔمۍ ووٚن افضل ووٚنُن، بہتر ووٚنُن۔ مگر اگر مےٚ وۄنۍ کانٛہہ دپہِ سبحان ربی الاعلیٰ سۭتۍ گژھٮ۪س گۄناہ ؤلۍ ؤلۍ معاف، کِنہٕ امہِ کھۄتہٕ چھُ بہتر کانٛہہ وظیفہٕ؟ بہٕ دپس، اگر ژےٚ بہتر وظیفہٕ چھُے امہِ کھۄتہٕ ضوٚرتھ، ییٚمہِ سۭتۍ ؤلۍ ؤلۍ گۄناہ گژھی معاف، تیٚلہِ پھِر پنُن رخ رسول کریمس کُن۔ اگر ژٕ حضور یاد کرہن، نبی یاد کرہن، رۄب چھُے ونان، مےٚ کرکھ یاد، میٲنۍ تسبیح کرکھ، مےٚ لبکھ صرف ژٕ توبہٕ کرن وٲلِس پٮ۪ٹھ رحم کرن وول۔ اگر حضور یاد کرہن، تٔمۍ سٕنٛز بارگاہ لبکھ، تٔمۍ سٕنٛز بارگاہہِ کُن گژھکھ، اکھ کرے بہٕ توبہٕ کرے قبوٗلٕے، بیٚیہِ کرے بہٕ رحم تہِ چٲنِس حالس پٮ۪ٹھ۔ گوٚو، ییٚمۍ نفرن سٲرسٕے زندگی منٛز تٔکیہِ تھوٚو أکِسٕے چیٖزس پٮ۪ٹھ، دوٚپُن، بہٕ چھُس توحید پرست، نماز گزار، سبحان ربی الاعلیٰ ونن وول، سبحان ربی العظیم ونن وول۔ تٔمِس ووٚن مےٚ، ژےٚ چھُے مبارک، مبارک چھُے اتھ چیٖزس۔ مگر اگر ژےٚ اکہِ وِزِ تہِ ژوٚلُے نیٖرِتھ، رۄخ پھِرِتھ، یا رسول اللہ۔ رۄب چھُ ونان، جاءوک، اگر ژٕ اوکُن گوکھ، فوجدوا اللہ توابا رحیما، اکھ لبکھ مےٚ ژٕ توبہٕ قبوٗل کرن وول، بیٚیہِ رحم کرن وول۔ اگر سٲرسٕے زندگی میٲنۍ تسبیح پرکھ، استغفار کرکھ، ہاں، انہ کان توابا، بہٕ بنہٕ چانہِ خٲطرٕ تیٚلہِ، یا تِہنٛدِ خٲطرٕ چھُس بہٕ بنان کیٛاہ؟ توبہٕ قبوٗل کرن وول۔ لیکن یِم رۄخ کرن حضور ہٕنٛدِس دروازس کُن، تِہنٛدِ خٲطرٕ چھُس بہٕ اکھ توبہٕ قبوٗل کرن وول تہِ، بیٚیہِ چھُس یہِ فرمووُن نہٕ تِہنٛدِ خٲطرٕ بنہٕ بہٕ، انہ کان، یا تِہنٛدِ خٲطرٕ چھُس بہٕ۔ فرمووُن، فوجدوا اللہ، تِم لبن مےٚ۔ بولیے کیا؟ اب یہ میرا موضوع ہے۔ تُلِو اتھ تھوٚد سٲری۔ تِم کس لبن؟ گوٚو زٕ چیٖز۔ ییٚلہِ بہٕ پرٕ تل علامہ ابن کثیر سُنٛد، اتھ پٮ۪ٹھ کہِ لبُن مطلب کیٛاہ گوٚو؟ اکھ نفرا چھُ ونان، نیٚبرٕ کنہِ اعلان کران، یُس پننہِ گرِ پننٮ۪ن بچن کرِ بہتریٖن پرورش۔ کیٛاہ کرٮ۪کھ؟ پرورش۔ سرکارن ہسا کوٚر اعلان کہِ تٔمِس دِمو أسۍ رٮ۪تہٕ پتہٕ رٮ۪تہٕ 1000 رۄپیہِ سکالرشپ۔ کٔمۍ کوٚر اعلان؟ نیٚبرٕ کِنۍ گوٚو یہِ اعلان۔ أکۍ نفرن لٔج أنٛدرٕ کنہِ بچن بہتریٖن پرورش کرٕنۍ۔ یہِ چھُ پرورش کران، پرورش کران، پرورش کران، پرورش کران، لیکن أمِس ووت نہٕ یہِ 1000 رۄپیہِ۔ أمۍ ووٚن سارنٕے، دوٚپُکھ، اَکہِ دۄہ گوٚو اعلان نیٚبرٕ کِنۍ 1000 رۄپیہِ۔ تِمو دوٚپُس، تہٕ ییٚلہِ سرکارس موٗڈ بنہِ، تیٚلہِ یی ژےٚ سُہ 1000 رۄپیہِ دِنہِ۔ ییٚلہِ دُنیاہس سُہ میلہِ سُہ 1000 رۄپیہِ، ژےٚ تہِ میلی۔ کتھ آیا سمجھ؟ بیٛاکھ نفرا چھُ، تٔمِس نفرس ووٚن سرکارن، دوٚپنس، ہے، اگر ہسا ژٕ فلٲنۍ نفرس، فلٲنۍ سرکٲری مُلٲزمس گرِ خدمت کرکھ، تُہنٛدٮ۪ن بچن ہُنٛد خیال تھاوکھ یا تُہنٛدِ زٔمیٖنُک خیال تھاوکھ، سرکار چھُے ژےٚ آرڈر دِوان، سرکار چھُے ژےٚ آرڈر دِوان کہِ ژےٚ ہسا دِموے أسۍ 2000 رۄپیہِ پرٛٮ۪تھ رٮ۪تہٕ۔ مثال تھٲیزیو ذہنس منٛز۔ قرآن مجیدن ووٚن، "انہ کان توابا۔" دوٚپُن، ییٚلہِ ژٕ تسبیح کرکھ، بکرتن، صبح شام، دوٚپُن، چانہِ خٲطرٕ بنہِ خدا چون توبہٕ قبوٗل کرن وول۔ یعنی ژےٚ کری خدا توبہٕ قبوٗل۔ مگر سرکارن کوٚر، یعنی کائناتٕکۍ خداین کوٚر اعلان۔ دوٚپُن، یُس رۄخ کرِ میٲنِس محبوٗبس کُن۔ ؤنِو بڑِ بڑِ، یُس رۄخ کرِ میٲنِس محبوٗبس کُن۔ دوٚپُن، مےٚ کوٚر اعلان۔ مےٚ دوٚپمَس، کٔمۍ کوٚر؟ صدیق اکبرن نا؟ دوٚپُن، نہ، نہ۔ فاروق اعظمن نا؟ دوٚپُن، نہ، نہ۔ علی المرتضیٰ نا؟ دوٚپُن، نہ، نہ۔ مےٚ دوٚپمَس، کٔمۍ حض کوٚر اعلان؟ دوٚپُن، اعلان کوٚر محمد عربی سٕنٛدِ خداین۔ کتھ تٔرۍزیو پانس فکرِ۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، اعلان کوٚر تٔمۍ، دوٚپُن، ییٚمِس نہٕ کُنہِ اَندِ کینٛہہ۔ بڑِ ؤنِو، ییٚمِس نہٕ، جسے کچھ نہیں ملے، دنیا سے ناامید ہو جائے، کسی سلطان سے اس کو کوئی فائدہ نہ ملے، بادشاہ سے، رعیت سے، کہیں سے کچھ نہ ملے، تو رب نے فرمایا، وہ ناامید نہ ہو جائیں، ناامید نہ ہو جائے، میں رب ہوں اس کا۔ بہٕ چھُس پروردگار، ژےٚ چھُکھ قہار تہِ، ژٕ چھُکھ وہاب تہِ، ژٕ چھُکھ فتح تہِ۔ ڈر چھُ یہِ، ژٕ چھُکھ رحیٖم سارنٕے خٲطرٕ۔ دَپان، نہ، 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 نہ۔ شرط چھُ، اگر ژےٚ رۄخ کوٚرُتھ میٲنِس محبوٗبس کُن۔ اگر سٲرسٕے قرآنس منٛز کُنہِ جایہِ آسہِ فرمومُت خداوندِ کریٖمن، رۄخ کوٚرُتھ ژےٚ خانہ کعبس کُن، سٲرسٕے زندگی پکہٕ بہٕ تٔمِس انسانس پتہٕ۔ فرمومُت آسہِ رۄخ کوٚرُتھ استغفارس کُن، رۄخ کوٚرُتھ میدانِ کارزارس کُن، ہے اس کے بڑے برکتیں ہیں، لیکن یہ ایک ہی نص ہے جس میں رب فرماتا ہے، تو مر گیا گناہوں سے، برباد ہو گیا، لٹ گیا، کوئی گناہ تیرے پلے جو نہیں ہے، گھبرانا نہیں، پلٹ لو، میرے کملی والے کی طرف آ جا۔ نعرۂ تکبیر! نعرۂ رسالت! انٹرنیشنل تحریک کاروان اسلامی! پلٹ لے، حضور کی طرف پلٹ لے۔ میں ایک اور مثال دوں گا، پھر آپ کو یہ بات سمجھانے کی کوشش کروں گا۔ تُلِو نوجوانو اتھ تھوٚد سٲری۔ کُس کُس یژھان میٲنۍ زندگی گٔژھ سُدرٕنۍ؟ کُس کُس یژھان میٲنۍ زندگی گوٚژھ فٲیدٕ واتُن؟ میٲنۍ زندگی گٔژھ بدلٕنۍ، تتھ گوٚژھ خریدار بنُن رسوٗلِ خدا، تتھ گوٚژھ خریدار ہیوٚن خداوندِ کریٖم مٔلۍ۔ تو لفظ سننا، یِم سارے عبادت چھِ، یِم سارے عبادت چھِ، حجہِ پٮ۪ٹھ، روزن پٮ۪ٹھ، نماز تام، مسجد تام، یِم سارے عبادت، یِم سارے عبادتن چھُ واریاہ تھوٚد مقام۔ یِتھ پٲٹھۍ تُہۍ بانہٕ چھِو نہ اَنان، بانہٕ، کانٛہہ بانہٕ، مثال، بہٕ دِمہٕ مثال تۄہہِ اَمِچ، دۄدٕ لیٚجہِ ہٕنٛز، دۄدٕ لیٚج چھو نا تُہۍ وٕچھمٕژ؟ لیٚج چھِنا أسۍ تَتھ منٛز کیٛاہ تھاوان؟ یِمن تمامن عباداتن ہٕنٛز حیثیت چھِ تھٔز تہٕ اعلیٰ۔ مگر یِتھ پٲٹھۍ لیٚجہِ منٛز چھُ دۄد، کیٛاہ؟ یہِ لیٚج چھِ رٲچھ کٔرِتھ کَتھ؟ بولیے کتھ۔ لیٚجہِ ہُنٛد وجوٗد چھُ کمہِ خٲطرٕ؟ اگر تُہۍ مےٚ کُل تفسیٖرن ہٕنٛز راے پرٛژھِو، میں بولوں گا۔ ہماری حج کی، روزے کی، نماز کی، سب کی افضلیت جب اپنے عروج پر پہنچ جائے تو یاد رکھنا، وہ ایک برتن کی شکل اختیار کرتی ہے۔ اس میں جو دودھ ہے، جو معرفت ہے، اس میں جو مغفرت ہے، وہ دودھ ذات محمد رسول اللہ ہے۔ اس لیے نماز ہے تو اس میں رسول اللہ ہے، اذان ہے تو رسول اللہ ہے، کلمہ ہے تو رسول اللہ ہے۔ اس لیے ہم کہتے ہیں کہ کہیں ذکر تم کرو، لیکن جو پلٹ کے حضور کا ذکر کرو تو کبھی ہاتھ خالی نہیں لوٹتا ہے کسی کا۔ یہے وجہ چھُ تسبیح پر صحابہ کبارو تہِ یا، لیکن تِہنٛدِس مقامس واتیا کانٛہہ؟ تِہُنٛد مقام کیٛازِ بُلند؟ اہلِ بیتن ہُنٛد مقام کیٛازِ بُلند کائنات منٛز؟ ییٚتٮ۪ن تِمو روزٕ پرِ، حج تھایہِ، زکوٰۃ دِژٕکھ، تتہِ ٲسۍ تِمن ساروی کھۄتہٕ قرب خداوندِ کریم سٕنٛدِ مخلوق منٛز ساروی کھۄتہٕ اعلیٰ مخلوقس، سُہ گوٚو حضرت رسول رحمتس سۭتۍ۔ تُلِو نوجوانو اتھ تھوٚد سٲری۔ مےٚ ووٚنمو تۄہہِ، تُہۍ نیٖرِو ژۄن ژۄن دۄہن، 10 10 دۄہن، 20 20 دۄہن تبلیغی پروگرامو خٲطرٕ۔ اچھی بات ہے۔ بہٕ چھُسو تۄہہِ بار بار ونان، تُہۍ پٔرِو نماز، بہت اچھی بات ہے۔ روزٕ تھٲیِو، اچھی بات ہے، امہِ بغٲر چھُنہٕ مسلمانٕے۔ لیکن میں کہنا چاہتا ہوں کہ اگر آپ زندگیوں کو بدلنا چاہتے ہو، یہ نماز تمہاری زندگی کو تب تک نہ بدلے گی۔ حج کر کے تم نہ بدلو گے، قرآن پڑھ کے تم نہ بدلو گے۔ اگر بدلنا چاہتے ہو تو اپنا رخ پلٹ لو میرے مصطفیٰ کی طرف۔ بدل نہ گئے تو میرا نام بدل دینا، بدل نہ گئے تو میرا نام بدل دینا۔ وہ ایک ہی ذات اللہ نے رکھی ہے دنیا میں۔ ییٚمہِ سٕنٛدِ خٲطرٕ ووٚنُن، "لوجدوا اللہ توابا رحیما"۔ مےٚ لٔبِو تُہۍ کیٛاہ؟ بڑِ ؤنِو۔ اللہ اکبر۔ حضرت امام بیہقیَن أنۍ یہِ روایت، امام ترمذیَن أنۍ یہِ روایت، امام ابن داؤدن، امام ابو داؤدن أنۍ یہِ روایت، متعدد کتابن منٛز چھِ روایت۔ شخص اکھ آو، شخص اکھ، أمۍ ٲسۍ زبردست خطا گۄناہ کٔرمٕتۍ، زبردست۔ پننہِ حیثیت، پننہِ اعتبار ٲسۍ تِم کٔرمٕتۍ واریاہ گۄناہ۔ اب گۄناہ گارس چھُ یہِ خطرٕ روزان ہمیشہِ، یارس دوستس میٲنِس کر لگہِ میٲنِس گۄناہس متعلق پتہ، مےٚ گٔژھ نہٕ رسوٲیی گژھٕنۍ۔ ہوتا کہ نہیں ہوتا؟ ڈر ہوتا ہے کہ نہیں؟ لیکن سُہ خالقِ کائنات، ییٚمِس سارنٕے سانٮ۪ن گۄنہن متعلق سٲرٕے پتہ چھِ، پتہٕ تہِ چھُ گۄناہ کرنہٕ باوجود پردٕ کران، بیٚیہِ چھُ رزق تہِ دِوان۔ میں اپنی گناہوں کی بات کروں، اگر میری گناہوں کی بات ہوگی تو سٲرسٕے ضلع بڈگٲمِس کیٛاہ دُنیاہس گژھِ بتہٕ کامل تٔمۍ سۭتۍ۔ یہِ چھِ تٔمسٕے سرکارِ کائنات سٕنٛز مہربٲنی، ییٚمہِ سٕنٛدِ وجہ کِنۍ رۄب چھُ سانٮ۪ن گۄنہن کران۔ نفرا اکھ چھُ دیہٲتی گٲمی بدوئی اکھ۔ أمۍ چھِ زبردست خطا کٔرمٕتۍ، ظٲہری طور کیٛاہ کیٛاہ گۄناہ آسنس تِم آسن تٔمسٕے۔ أمسٕے ووٚن أکۍ نفرن، دوٚپنس، "تُلا أمۍ گۄنہن ہٕنٛز زندگی منٛز نیر، فودلہم لعمل السیئات۔" تھٲیِو مےٚ کُن سٲری توجہ۔ تہٕ أمۍ گۄنہن ہٕنٛز زندگی منٛز نیر تہٕ وٕچھ یہِ کیٛاہ ووٚتھُس واپس۔ دوٚپنس، بہٕ نیرٕ ہا نٮ۪بر، مگر نہ ترٛاوَن گۄناہ تہٕ نہ ترٛاوَکھ بہٕ گۄناہ۔ یہِ صٲحب اوس مُسلمان مومِن، صحابی اوس۔ دوٚپنس، مےٚ گوٚو أکِس شخصس سۭتۍ مُلاقات، یُس نبی چھُ، پیغمبر چھُ۔ وٕچھ، لفظ بوٗزِو، مےٚ کُن چھا توجہ سارنٕے؟ دوٚپنس، ییٚمۍ سُنٛد چہرٕ وٕچھان چھُ کانٛہہ، تٔمۍ سٕنٛدِ ملیحت سۭتۍ، نمکینیت سۭتۍ چھُ دِلہٕ کِس وجوٗدس اثر چھُ گژھان۔ گۄناہ چھِ چھٔلۍ چھٔلۍ ؤسِتھ پٮ۪وان۔ یُس تٔمِس پٮ۪ٹھ پنٕنۍ نظر گاڑِ، نظر پھِرِ تٔمِس کُن، سُہ چھُنہٕ واپس گۄنہٕچِس دُنیاہس کُن واپس پھیران۔ یہِ چھُ أمِس تعارُف دِوان آمنہ سٕنٛدِس فرزند سُنٛد اکھ صحابی، أکِس گۄناہ گارس۔ یِتھ پٲٹھۍ نا تُہۍ چھِو وٕچھان کٲنٛسہِ پریشان، پتہٕ چھِ وَنان، "فلٲنۍ ڈاکٹرس گٔژھۍ، فلٲنۍ پیٖرس گٔژھۍ"، تی یا؟ نفرا اکھ وٕچھُن گۄناہ کران سخ، دوٚپنس، "تَس بہٕ نیران ما گۄناہ منٛز کِہیٖنۍ؟" دوٚپُس، "ژٕ ہٮ۪ککھ نیٖرِتھ۔" "سُہ کُس کَڑِ مےٚ؟" دوٚپنس، "آمنہ سُنٛد نیٚچوٗ۔" أمۍ ووٚنُس، "سُہ کُس گوٚو؟" دوٚپنس، "نبی پیغمبر۔" وٕچھ، تعارُف کیٛاہ چھُس دِوان؟ یہِ چھُس نہٕ وَنان تَس چھے وحی وَسان۔ سُہ چھُ جہادُک حُکُم دِوان، سُہ چھُ روزٕ تھاوان۔ وٕچھ، وَنان کیٛاہ چھُس؟ وَنان چھُس، یُس تٔمۍ سٕنٛدِس رویَس اَکہِ لَٹہِ چھُ وٕچھان، تٔمۍ سٕنٛز رۄخ چھُنہٕ واپس گۄنہَن کُن پھیران کِہیٖنۍ۔ یِمو سُہ وُچھ، تِمو لوٚب خۄدا۔ وٕچھ کیٛاہ چھُ وَنان؟ یِمو سُہ وُچھ، کٔڑِو اَتھ نٮ۪بر سٲری، تِمو لوٚب۔ اَسہِ کیٛازِ چھُ نِمازِ منٛز تہِ یِوان خۄداے اَتھِ؟ اَسہِ کیٛازِ چھُ روزن منٛز تہِ خۄداے یِوان اَتھِ مہربٲنی گژھان؟ تِکیٛازِ اَسہِ چھِ پیغمبرس کُن تھر کران۔ غلام رسول حامی ونہِ مرنہٕ کِس ساتس تام یِہوٚے لفظ، یوٚت تام نہٕ صحابن ہٕنٛدۍ پٲٹھۍ کائنات کِس أکِس أکِس انسانس رۄخ پھیرِ رسول خۄدایس کُن، توٚت تام ہیٚکہِ نہٕ کانٛہہ توحیٖد کٲنٛسہِ فٲیدٕ واتنٲوِتھ۔ یہِ چھُسو نہٕ بہٕ تۄہہِ ونان ہوہس منٛز کتھ کینٛہہ، یہِ چھُسو بہٕ تۄہہِ ونان نبی سٕنٛز عنایت وٕچھِتھ کتھ۔ چھَنہٕ ہوہس منٛز کتھ کینٛہہ۔ اب لفظ سننا، یہِ ووت أمِس ٲس گرِ موج، ماجہِ نِش ژاو۔ دوٚپنَس، "بہٕ چھُس یژھان یِم گۄنہَن ہٕنٛز زِندگی منٛز نٮ۪بر نیرُن۔" دوٚپنَس، "ہتا ژےٚ ترٛٲوُتھ نہٕ عمرِ، وۄنۍ کَتہِ ترٛاوَکھ؟" دوٚپنَس، دَپان، اَکھ نفر چھُ آمُت مکہٕ پٮ۪ٹھ مدیٖنہٕ، یُس تٔمِس کُن وٕچھان چھُ، سُہ چھُ گۄنہو منٛز نٮ۪بر نیران۔ یہِ ووٚننَس نہٕ، سُہ چھُ اِسلام اَنان، اَنناوان، سُہ چھُ قرآن پَرناوان، دوٚپنَس، یُس تٔمِس کُن وٕچھان، أمِس کیٛاہ پَے، بہٕ وٕچھِ تٔمِس کُن، بہٕ گژھٕ گۄنہو نِشہِ، یعنی بہٕ بچہٕ شراب چٮ۪نہٕ نِشہِ، ژوٗرٕ کرنہٕ نِشہِ، بُرٕ کامہِ کرنہٕ نِشہِ، وٕچھتٕے۔ یہِ کیُتھ ہدایت ہاوُس؟ حضوٗرن ہُنٛد روے وٕچھنُے اوس ہدایت۔ ولی سُنٛد روے وٕچھُن چھُ ہدایت۔ ییٚلہِ نہٕ حضوٗرن ہُنٛد روے وٕچھنس طاقت آسیو، ولی سُنٛد روے وٕچھنس طاقت آسیو، معلوٗم ٲسۍزیو کران علاقس منٛز کُس چھُ سُہ بُزرگ یُس 100 وُہُر چھُ، 80 وُہُر چھُ، یُس نماز پانٛژھ آسہِ پران، اس کا چہرہ دیکھنا، یقین رکھنا، اس سے بھی دل کے اندر اثرات تمہیں مل جائیں گے۔ وہ نہ ملے تو کوئی زیارت دیکھنا، وہ نہ ملے کسی آستانے پہ جانا، ادھر وقت گزارنا، ہدایت کے رستے کھل جائیں گے۔ کٔڑِو اَتھ نٮ۪بر سٲری۔ ہاں؟ انشاءاللہ، اگر بہٕ وَنہٕ برونٛہہ کُن پَکُن، اَمہِ سۭتۍ ٹَلہِ سٲرٕے ترتیٖب۔ وۄنۍ یُس ییٚتٮ۪ن چھُ، پَتہٕ نِمازِ وِزِ کَرناوو صف انشاءاللہ۔ تُلِو اَتھ تھوٚد سٲری۔ ؤنِو اَکہِ لَٹہِ سٲری، یا رسول اللہ۔ عقیٖدت سان۔ أمِس نفرس کیٛاہ چھُ خیال؟ بہٕ وٕچھن۔ أمِس ما پَے سُہ کُس؟ أمِس وٕچھ، بہٕ وٕچھن سُہ نفر، مےٚ گژھِ پکا۔ أمِس ووٚن ماجہِ، دوٚپنَس، اگر یُتھ نفر چھُ، تہٕ سبحان اللہ، بہٕ اگر نہٕ بُجرس منٛز آسہٕ ہا، مےٚ تہِ نِہَکھ سۭتۍ۔ وۄنۍ گژھ ژٕ، ژٕ لَب تَتٮ۪ن ہدایت، ژےٚ نِش لَبہٕ بہٕ پَتہٕ ہدایت۔ پکان، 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 یہِ درٛاو، أمۍ سی لٔگۍ سفر کرنس، سفر کرنس لٔگۍ أمِس 4.5 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ یعنی بڑِ ونٕنۍ۔ آو کیٛاہ کرنہٕ خٲطرٕ؟ أمِس کیٛاہ پَے، اَمہِ سۭتۍ کیٛاہ میلہِ مےٚ؟ بہٕ نیرٕ گۄنہو نِش نٮ۪بر۔ یِتھ پٲٹھۍ نا آز چھِ ڈرگ ایبیوٗز یِوان، ماجہِ یِمن ہٕنٛدۍ شُرۍ چھِ ڈرگس کران، تِم دَپان، کینٛہہ ؤنۍ تو حظ، یہِ حظ گوٚژھ بچُن۔ یِتھے پٲٹھۍ أمِس تہِ ووٚن ماجہِ پننہِ، اگر بچکھ، نیر وُچھ، نیر گژھ۔ 4.5 رٮ۪تن کوٚرُن سفر، مدیٖنس منٛز ژاو۔ سارنٕے چھُ ونان، ہے، مےٚ ؤنِو سا أمِس نفرس مُتعلق، ییٚمۍ سُنٛد روے وٕچھِتھ ہدایت چھُ میلان۔ ییٚمِس یہِ ونان، سُہ چھُس اورٕ مُسکرٲیِتھ ونان، دَپان چھُ، ژٕ چھُکھ پرٛژھان محمد ابن عبداللہس مُتعلق، محمد رسول اللہس مُتعلق۔ مگر سۭتی چھُس ونان، چون سُہ وٕچھُن چھُنہٕ مُمکِن۔ لفظ کیٛاہ چھُس ونان؟ أکِس رِوایتس منٛز کہِ أمۍ وٕچھ 100 کھۄتہٕ زیادٕ افراد، 100 کھۄتہٕ زیادٕ نفر سمکھے أمِس۔ یہِ ونان یِمن، مےٚ ہٲوتون کُس؟ 100 بٲے چھِ ونان أمِس، ژٕ ہٮ۪کہٕ ہن نہٕ وٕچھِتھ، مگر یہِ چھُس نہٕ ونان کیٛازِ ہٮ۪کہٕ ہن نہٕ وٕچھِتھ۔ ادب وٕچھِو۔ کتھ آیا سمجھ کِنہٕ کِہیٖنۍ؟ نہ، کِہیٖنۍ آیہِ نہٕ سمجھ، وۄنۍ ؤنی نہٕ مےٚ کتھ۔ یہِ چھُ اس لیے ونان یِمن کہِ تُہۍ ہیٚکِو نہٕ وٕچھِتھ کینٛہہ، اس لیے چھِس ونان، امہِ دۄہ چھُنہٕ نبی کریم ظٲہری حیات، تِمو چھُ پردٕ کوٚرمُت۔ اے، ادب کٔمِس کٔمِس توٚر فِکرِ؟ ؤنِو، اعتقٲدۍ کُس کُس روزِ زِندٕ؟ ؤنِو تِمن لوٗکن، یِم راتھ دۄہ چھِ ونان، دپان چھِ، اسہِ تہِ چھُ گُزرُن، پیغمبرس تہِ بخشُن نہٕ گُزرُن۔ صحاب چھِ ونان، أمِس سُہ ہٮ۪کہٕ ہن نہٕ وٕچھِتھ سُہ، مگر یہِ چھُس نہٕ ونان سُہ چھُ گُزریومُت، سُہ چھُ موٗدمُت، سُہ چھُ قبرِ منٛز گوٚمُت، معاذ اللہ۔ یہِ چھُس نہٕ ونان، دپان چھُس وٕچھِتھ ہٮ۪کہٕ ہن نہٕ کینٛہہ۔ یہِ چھُس نہٕ ونان تٔمۍ چھُ انتقال کوٚرمُت۔ صحابی سٕنٛدِ زیٚوِ تہِ اوس نہٕ یہِ پسنٛد گژھان سُہ ونہِ کہِ میٲنۍ نبیَن کوٚر پردٕ۔ اب لوگ کہتے ہیں ہم ادب والے ہیں، لوگ کہتے ہیں ہم عشق والے ہیں۔ ارے عشق والے ہیں تو ایسے بننا چاہیے کہ جہاں کبھی شبیہ بھی آپ کو گمراہی کی نہ آ جائے، بے ادبی کی نہ آ جائے۔ سننا میری بات کو نوجوانوں، تیٚلہِ وۄتھو سٲری ہتس پھیٖرِتھ ووت یہِ سیدنا عبداللہ بن عباسس نِش۔ یِمو ووٚن ساروٕے یِہوٚے ہیٚکہِ یہِ ؤنِتھ۔ پَے چھو پَے یہِ کیٛازِ ووٚنہَس؟ یہِ اوس ساروی کھۄتہٕ عٲلِم اَمہِ وِزِ زیادٕ۔ یِمو دوٚپ، یہِ وَنہِ کانٛہہ لفظ، ادبہٕ وول لفظ حضوٗرن ہٕنٛدِس انتقالس مُتعلق۔ أمۍ ووٚننَس، تِمو چھُ کوٚرمُت پردٕ۔ وۄنۍ اگر ژےٚ سُہ وٕچھنٕے چھی، وَلہٕ بہٕ ہاونے۔ أمۍ نیوٗ یہِ سۭتۍ۔ دوٚپنَس، "وٕچھُن چھُ یا رسول؟" دوٚپنَس، "اہن حظ، مےٚ چھُ وٕچھُن۔" دوٚپنَس، "یہِ کیٛاہ چھُے محمد رسول اللہ؟" ییٚلہِ أمۍ نظر ترٛٲو، اَتہِ ٲس روضۂ اطہر، یعنی قبرِ شریف رسول کریم۔ أکِس رِوایتَس منٛز أمۍ پرٛژھُکھ اورَے، اگر انتقال کوٚرُن، تٔمۍ سٕنٛز قبر کَتٮ۪ن چھِ؟ یہِ ووت روضۂ رسولَس پٮ۪ٹھ۔ وارٕ بوٗزِو کتھ۔ اوے ووٚن مےٚ، انہ کان توابا فوجد اللہ، انہ کان توابا فوجد اللہ توابا رحیما۔ لوگو، وہ پلٹ گیا، حضور کی قبر اطہر کے قریب آیا۔ وہ روضۂ اطہر تھا، اس وقت قبر اطہر کی یہ حالت تھی کہ کچھ ہی دن ہو گئے تھے، کچھ ہی مہینے ہو گئے تھے۔ وۄنۍ اوس یہِ قبرِ رسول صلی اللہ علیہ وسلم آمُت پکہٕ کرنہٕ کینٛہہ، بند کرنہٕ کینٛہہ۔ یہِ اوس مسجد نبوی کِس حصس منٛز۔ ییٚلہِ أمۍ یہِ دیوار پھُلوون، اپور ژاو، اتہِ کیٛاہ چھُس برونٛہہ کنہِ وٕنہِ؟ کُہن؟ لفظ بوٗزِو نوجوانو، أمۍ تُج روضۂ اطہر پٮ۪ٹھ خاکہِ مبارک، مبارک خاک تُجُن دستِ پاکس کٮ۪تھ، رٔٹُن دُشوٕنۍ دستِ پاکن منٛز، تُجُن آسمانس کُن، کٔرٕن نظر، دوٚپنس، اے یتھ قبرِ منٛز شۄنٛگن وٲلۍ سٕنٛدِ خۄدایہِ، بہٕ چھُس تس سٕنٛدِ قبرِ پٮ۪ٹھ آمُت۔ اے میانہِ محبوٗبہٕ، بہٕ چھُس چانہِ روضس پٮ۪ٹھ آمُت۔ مےٚ اوس بوٗزمُت، بہٕ وٕچھٕ چون روے تہٕ حُسن، بہٕ مۄکلہٕ گۄنہٕے زندگی منٛز۔ مگر ییٚتہِ چھُکھ ژٕ زٔمیٖنہِ تل تشریٖف تھٲوِتھ۔ بہٕ کس وٕچھٕ روے؟ تہٕ مےٚ کِتھ پٲٹھۍ مۄکلن گۄناہ؟ مےٚ کِتھ پٲٹھۍ گژھن خطا معاف؟ اکھ اکھ مۄٹھ چھِ میٚژِ ہٕنٛز تُلان، بُتھِس پننِس چھِ چھکان، پھش چھِ دِوان۔ ییٖتِس کالس فجرس آو عبداللہ بن عباس بیٚیہِ نمازِ مسجد نبی منٛز۔ دوٚپنس، تھوٚد وۄتھ۔ ام المومنین عائشہ صدیقہ، أکِس روایتس منٛز عبداللہ بن عباس سٕے۔ دوٚپنس، مےٚ آو رسول رحمت۔ دوٚپنم، تس وَن، ژٕ چھُکھ نہٕ مےٚ ہٮ۪کان وٕچھِتھ کینٛہہ، مگر بہٕ چھُس ژٕ وٕچھان۔ تس وَن، عرشُک خدا چھُے وَنان، ژےٚ مۄکلے سُہ گۄنہن ہٕنٛز زندگی۔ نیر، ژٕ چھُکھ وۄنۍ گۄنہن ہٕنٛز زندگی نِش آزاد گوٚمُت۔ کٔڑِو اَتھ نٮ۪بر سٲری۔ اوے چھُسو بہٕ وَنان، رکوع ہیٚچھِو کَرٕنۍ راتَس، وَدٕ وَدٕ ہیٚچھِو کَرٕنۍ۔ سارا کچھ کرنا سیکھو، لیکن اگر زندگی بدلنا چاہتے ہو تو غلام رسول حامی کے یہ الفاظ دل پہ ثبت کرو کہ پلٹ لو میرے رسول کے طرف، اس کے ذکر کے طرف، ان کے شان کے طرف۔ اوے چھِ أسۍ بار بار ونان، دپان چھِس وُچھان بر مُسرٲوِتھ کتہِ چھُکھ تشریف تھٲوِتھ۔ پادن تل سر ترٲوِتھ ودان کرہاس عرضا۔ دپہاے ہا بڑِ پایے کۭژاہ چھو میٲنۍ ماے۔ دپہاے ہا بڑِ پایے۔ کھٔٹِتھ۔ کھٔٹِتھ روٗدُکھ سایے، اُمت چھِ گٔمٕژ پھلوان۔ ونہاے میانہِ سردارے، اوہا سٲنۍ وُچھ۔ جمعہٕکۍ لمحات چھِ۔ تیٚلہِ کُس کُس یژھان وٕنکیٚنس یِہوٚے ساعت آسہِ احسن ساعت، تقدیٖر بدلاونُک ساعت، وجوٗد بدلاونُک ساعت، گۄنہن ہٕنٛز زندگی منٛز نٮ۪بر نیرنُک ساعت، مغفرت کرنُک ساعت، زندگین ہُنٛد تبدل تہٕ تغیر گژھنُک ساعت۔ پروردگار آسہِ نہ یِہوٚے ساعت، یتھ ساعتس منٛز از ترٛاوِ نظر رسول رحمت، یتھ جماعتس ترٛاوِ نظر۔ دوٚپُس، ونہاے بڑِ سردارے، اوہا سٲنۍ وُچھ۔ بے کس چھُسے لاچارے افتاد پیومُت۔ بے کس چھُسے لاچارے افتاد پیومُت۔ کٔرِو اتھ نٮ۪بر سٲری۔ اوے چھُس بہٕ عرض کران، یِمو لوٗکو پنٕنۍ زندگی بدلٲو۔ مےٚ چھُ أکِس شعرس منٛز توے ووٚنمُت، یُس خدا، یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خداین، سُے خداین، تس چھِ لرزان سر جھکٲوِتھ در ندامت یُس اکھا دربار آو۔ تارکن منٛز سُے چھُ۔ یِم تارکن منٛز تابعیٖن پرٛزلے۔ سُلہِ سُلی پھیُر تِمو پنُن رۄخ رسول رحمتس۔ تِمو کٔرۍ سجدٕ ربس۔ تِمو کٔرۍ سجدٕ خدایس۔ سبحان ربی الاعلیٰ تعظیم ؤنۍ ؤنۍ۔ مگر حضورن ہٕنٛدِس تصورس منٛز کٔرِکھ۔ حضورن ہٕنٛدِس محبتس منٛز کٔرِکھ۔ لوٗکھ چھِ اَسہِ خلاف نفرت پھٔہلاوان، بدگُمٲنی پھٔہلاوان۔ سون قصوٗر چھُ اَکُے، یہِ نہٕ میون، مےٚ یوت۔ اعلیٰ حضرتس پٮ۪ٹھ آز تام یُس تہِ اہلِ اعتقاد آو، تٔمِس خلاف چھِ بدگُمٲنی اس لیے پھٔہلاوان کہِ أسۍ چھِ لوٗکن ونان سۄ وَتھ یَتھ پٮ۪ٹھ یژھان چھُ شیطان کہِ لوٗکھ گٔژھۍ نہٕ پکٕنۍ کینٛہہ۔ سُہ ونان، شیطان ونان، مسجد أژِن پرواے چھُنہٕ کینٛہہ، توتہِ ہٮ۪کَکھ بہٕ ڈٲلِتھ۔ ییٚلہِ نہٕ تٔمۍ لحاظ وُچھ، غوث پاکس آو 100 پھِرِ، کٔژِ پھِرِ؟ ییٚمِس 100 دلیٖل دِژ کٔمۍ؟ امام رازین، تفسیر کبیرٕکۍ مصنفن۔ شیطانس دِژ 100 دلیٖل، ہتوے پھُٹرٲونس۔ سۄے وَتھ چھِ سۄ کہِ یۄس بے پیٖر وَتھ آسہِ، شیطانس چھِ سۄے پَے۔ تٔمِس چھِ پَے، ییٖژاہ نماز پَرِ بے پیٖر اوس توتہِ فرس ایٖمانس لاسٹس۔ مونُن نہٕ، یہِ چھُنہ أکۍ عاشقن ووٚنمُت۔ دوٚپُن، بے پیٖر اِنسان بے پیٖر انسان، یِروٕنۍ نایے بے پیٖر انسان، تاون زاد۔ دوٚپُن، بے پیٖر انسان چھُ تل نار تاوے۔ دوٚپُن، با پیٖرس مرشد چھُ رسول خدا۔ اس لیے چھُ براہ راست آسان با پیٖرس مرشد رسول رحمت۔ اسے اس ارشاد سے فیض ملتا ہے، وہ کبھی محروم نہیں ہوتا۔ شیطان سٕنٛز اَکٕے طریٖقہٕ چھُ، اَکٕے وَتھ چھِ کہِ یہِ گوٚژھ نہٕ حضوٗرن ہٕنٛزِ وَتہِ کُن دَوُن۔ یہِ چھُ أمِس اَتھ شرک تہِ وَنان، غلط تہِ وَنان، اَپُز تہِ وَنان، فریب تہِ وَنان۔ یہِ چھُ أمِس توحیٖد لٔگِتھ لٔگِتھ تہِ یِوان، تاکہِ یہِ گژھِ کَمہِ وَتہِ نِش دوٗر۔ بس زِندٕ مثالہِ خٲطرٕ ٲخرِم حدیث تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ 1,20,000 صحابہٕ صٲبن متعلق فرمو حضورو تمی وِزِ، فرمووُکھ، اے مےٚ کُن چھا توجہ؟ فرمووُکھ یہِ، الصحابۃ کالنجوم، فبأیہم اقتدیتم اہتدیتم۔ صحابہٕ صٲب چھِ آسمانٕکۍ تارک، ییٚمِس پتہٕ پتہٕ پٔکِو تٔمۍ لوٚب ہدایت۔ سُہ ہیٚکہِ نہٕ گُمراہ گٔژھِتھ کینٛہہ، یُس ییٚمِس صحابہٕ صٲبس پتہٕ پتہٕ پکہِ۔ مےٚ کُن تھٲیزیو وارٕ کتھ، عظیٖم کتھ، بڑٕ باریٖکی ہٕنٛز کتھ چھُس بہٕ ونان، بڑٕ رازٕچ کتھ۔ دوٚپُن، سُہ لبہِ ہدایت۔ ییٚلہِ وٕچھان چھِ صحابن ہٕنٛز زندگی منٛز کیٛاہ چھُ تیوٗت بوٚڑ چیٖز موجوٗد۔ نمازٕ، بہٕ زانکھ واریاہ لُکھ یِم صحابن ہٕنٛدِ کھۄتہٕ زیادٕ تعدادس منٛز پران چھِ، مگر تِہنٛزٕ سارے جمع کٔرِتھ ہٮ۪کن نہٕ صحابی سٕنٛدِس أکِس سجدس برابر گٔژھِتھ۔ مےٚ دوٚپُکھ، کیٛازِ؟ اہنُو، کیٛازِ؟ کیٛازِ؟ پروردگارن فرموو، یِم چھِنہ تِم، یِمو مےٚ سجدٕ کٔرۍ مگر حضوٗرن ہٕنٛدٮ۪ن قدمن منٛز۔ یِم چھِ تِم، یِم نِندرِ ؤتھۍ تہٕ وٕچھُکھ میون محبوب، شۄنٛگۍ تہٕ وٕچھُکھ میون محبوب، پٔکۍ تہٕ وٕچھُکھ میون محبوب۔ یِہُنٛد ہر کانٛہہ میٲنۍ عبادت مگر میٲنِس محبوب سٕنٛدِس تصورس منٛز بٔرِتھ چھِ۔ سٲرسٕے اُمتس پٮ۪ٹھ یُس زن خلجٲنی کیفیت چھِ طٲری، سُہ چھِ اَکٕے، یتھ أسۍ معرفت چھِ ونان تہٕ غیر معرفت چھِ ونان، کہِ تصور تھاو پروردگار سٕنٛدِ توحیٖدُک تہٕ خوفُک، رسالتُک تہٕ محبوب سُنٛد تصور کڑ نٮ۪بر، پھر یہ نماز نہیں رہتی ہے۔ تیٚلہِ چھِ یہِ سۄ لیٚج روزان یتھ منٛز بٔرِتھ چھُنہٕ کِہیٖنۍ موجوٗد۔ یتھ منٛز موجوٗد چھُ کانٛہہ چیٖز موجوٗد چھُ، سۄ گٔے سۄ لیٚج یتھ منٛز تصور آسہِ میٲنِس محبوب سُنٛد بٔرِتھ۔ توجہ چھا سارنٕے؟ توجہ چھا سارنٕے؟ ٲخرِم حدیث۔ نیران نیران۔ لیکن امہِ پتہٕ چھم اکھ ضروٗری کتھ تۄہہِ ونٕنۍ حالاتن متعلق تہٕ بیٚیہِ موجوٗدٕ دورس متعلق، سۄ تہِ بوٗزِو وارٕ۔ خانہ کعبہ کِس صحنس اندر چھِ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ خانہ کعبہ کِس صحنس اندر۔ کٔژ بجے؟ کٔژ منٹ چھِ؟ 10 منٹ چھِ۔ مےٚ کُن تھٲیزیو توجہ سۭتۍ۔ خانہ کعبہ کِس صحنس منٛز چھُ حضرت رسول رحمت۔ امہِ دۄہ اوس یہِ چاہہِ زمزم تہِ أتھۍ خانہ کعبہ کِس صحنسٕے منٛز۔ اَمی منٛز ٲسۍ کھالان آب۔ أکۍ صحابین کھول آب، آبِ زمزم، پیش کوٚرُن رسول رحمت۔ حضور صلی اللہ علیہ وسلم فرمو أمِس صحابیس، فرمونس، اے صحابی، وضو کر، کر مسواک تہِ۔ کیٛاہ ووٚنس؟ کر۔ أمِس کیٛاہ چھُ کرُن؟ اصلی کیٛاہ چھُ کرُن؟ مگر فرموہس کیٛاہ کر؟ مسواک۔ أمۍ کوٚر عرض، یا رسول اللہ، بہٕ کرٕ حض ییٚتھۍ یوت نمازِ مسواک کِنہٕ بہٕ کرٕ پتہٕ پانٛژوٕنٮ۪ن مسواک؟ اے، مےٚ کُن تھٲیزیو توجہ۔ نبی رحمت صلی اللہ علیہ وسلم دیُت نہٕ أمِس کُن توجہ کِہیٖنۍ، حضور ؤتھۍ تہٕ درٛاے۔ أمۍ کیٛاہ پرُژھ سوال؟ بہٕ کرٕ پانٛژوٕنٮ۪ن۔ جواب دیُتہس نہٕ کِہیٖنۍ، درٛاو۔ صبحس اوٚن ژھٲرِتھ پیغمبر نازنینن صلی اللہ علیہ وسلم یہِ صحابی۔ دوٚپنس، ژےٚ پرٛژھوتھ مےٚ راتھ سوال، وَن کیٛاہ پرٛژھوتھ؟ گُزریومُت کوٗت وقت چھُ؟ مےٚ حض پرٛژھیوے ژےٚ، بہٕ کرا پانٛژوٕنی وقتن کِنہٕ أکسٕے وقتس؟ مگر تۄہہِ نہ حض دیُتوٕ نہٕ مےٚ جواب واپس کِہیٖنۍ۔ فرموونس، ہے صحابی، کِتھ پٲٹھۍ دِمہٕ ہا جواب؟ رۄب اوس وٕچھان، اگر مےٚ ژےٚ بیٚیہِ ونیوے مسواک کر، پتہٕ ونیوے مےٚ پانٛژن وقتن، مےٚ سرِ مبارکٕے یوت ہِلیو، اۭں ونیومے، تہٕ پانٛژوٕنی وقتن گٔیو فرض۔ مےٚ کُن تھٲیزیو توجہ، کتھ چھِ مےٚ تۄہہِ عظیٖم فِکرِ تارٕنۍ۔ گوٚو یِہُنٛد مسواک تہِ تصوُرِ رسوٗلس منٛز چھُ، یِہُنٛد نکاح تہِ تصوُرِ رسوٗلس منٛز چھُ، یِہٕنٛز قبر تہِ تصوُرِ رسوٗلس منٛز چھُ، یِہٕنٛز عمل تہِ تصوُرِ رسوٗلس منٛز چھُ، یِہٕنٛز نماز تہِ تصوُرِ رسوٗلس منٛز چھُ، یِہُنٛد وۄتھُن تہِ تصوُرِ رسوٗلس منٛز چھُ، بِہُن تہِ تصوُرِ رسوٗلس منٛز چھُ۔ تمی تصوُر کہِ وجہ کِنۍ کوٚر پروردگارن تِہُنٛد تصوُر یوٗت اعلیٰ کہ انہیں کہا، فرمایا گیا کہ زمین پر چلنے والوں نبی کے پیارو، تم کچھ بھی کرو، تم میرے پیارے ہو، جنت جانا ہی ہے آپ کو۔ اسہِ کوٚڑ اُمتین تصوُرِ مصطفیٰ۔ تصوُرِ مصطفیٰ مٹووُکھ، تصوُر کوٚرُکھ ختم۔ پھر اس کے بعد ہم کہتے ہیں نمازی گئی نہٕ قبوٗل، حجی گوٚو نہٕ قبوٗل، روزے گٔے نہٕ قبوٗل۔ بہٕ چھُسے ونان، ژٕ بیٚہہ صُبحٲے جاے نمازِ پٮ۪ٹھ، سٲرسٕے وقتس پر، ژےٚ نماز چھے پرٕنۍ، روزٕ چھے تھاوٕنۍ، یہِ تہِ چھے پرٕنۍ۔ لاسٹس پٮ۪ٹھ کر تِتھۍ تعریٖف پیغمبر صٲبٕنۍ، یِتھۍ نہٕ زانٛہہ تٔگمٕتۍ آسنے کرٕنۍ۔ پتہٕ دپ پیغمبر صٲبنِس خۄدایس، مےٚ دِ وۄنۍ فلٲنۍ چیٖز۔ اگر خٲلی لوٹاونکھ، مےٚ ؤنۍ زِ واپس، ژٕ حض چھُکھ اپُز ونان۔ کبھی آپ کو لوٹائے گا نہیں۔ کیوں؟ وہ اس کا بھی محبوب ہے، وہ آپ کا بھی محبوب ہے۔ کٔرِو اتھ نٮ۪بر سٲری۔ ؤنِو اکہِ لٹہِ سٲری، یا رسول اللہ۔ محبت سان، یا رسول اللہ۔ نوجوانوں، آج آپ کے پاس سب کچھ ہے، سارا کچھ ہے۔ آپ کے پاس موبائل ہے، آپ کے پاس انٹرنیٹ ہے، آپ کے پاس گھر ہے، آپ کے پاس جائیداد ہے، آپ کے پاس پڑھنا لکھنا ہے، سارا کچھ ہے، مسجدیں ہیں۔ سٲنِس پرٛٲنِس زمانس منٛز ییٚلہِ مسجد ٲسۍ اژان اندر، توتہِ اوس ژِنیو سۭتۍ آسان تھوٚومُت اللہ تہٕ محمد ممبرس پٮ۪ٹھ لیٖکھِتھ لوٗکو۔ تی ہا؟ جدیٖد دور آو، اَسہِ دوٚپُکھ، یہِ لیکھُن تہِ چھُنہٕ صحیح۔ کیوں؟ دُنیاہس منٛز چھِ لُکھ یژھان، اسلٲمی دُشمن یژھان کہِ لُکن، مُسلمانن ہٕنٛدِ دِلہٕ منٛز گژھِ تصوُرِ نبی مِٹُن۔ تصوُرِ نبی مِٹہِ تہٕ مۄکلیو سورُے، پھر کیا رہا؟ اس لیے کٔرِو پننٮ۪ن گرن، پننٮ۪ن مسجدن، پننٮ۪ن خانقاہن، پننٮ۪ن تنظیٖمن، پننٮ۪ن تحریٖکن منٛز تصوُرِ مصطفیٰ قٲیِم۔ سُہ کِتھ پٲٹھۍ سپدِ؟ تَمِچ زِنٛدٕ مثال چھِ، ژٕ چھُکھ اَنان گرِ مولوٗد پرنہِ یا ختمِ شریٖف پرنہِ پیٖر صٲبس، تی ہا؟ پیٖر صٲبس وَن ژٕ پر یہِ ختمِ شریٖف گوٚو ٹھیٖکھٕے، مگر یُتھُے حض اَتھ جاے نمازِ پٮ۪ٹھ بیٚہکھ، یہِ کر تہٕ شروٗع، أتی پر تہٕ میانہِ کٲشِر، مےٚ چھُے نہٕ عربی یِوان سمجھ کینٛہہ، فارسی یِوان سمجھ کینٛہہ، مےٚ آسہٕ کٲشِر پٲٹھۍ پر تہٕ مےٚ گۄڈٕ میٲنِس رسوٗلِ خۄداے سُنٛد حُسن کیُتھ اوس، تٔمۍ سٕنٛدۍ تعریٖف کیٛاہ گٔے، سُہ کیُتھ کَمہِ طریٖقُک نبی اوس۔ یِہوٚے مٲنۍ زِ یِہوٚے چھُے ژےٚ بوٚڑ ختمِ شریٖف۔ غلام رسول حامیَس چھُنہٕ اَمہِ بغٲر کِہیٖنۍ سمجھ آمُت، تِکیٛازِ 30 سپارٕ پٔرِتھ توٚر مےٚ اَکُے چیٖز فِکرِ کہِ 30 سپارن منٛز چھُ اَکُے چیٖز، سُہ گوٚو صرف پننِس محبوٗب سُنٛد شان تہٕ بیٚیہِ ذِکر تہٕ رِفت۔ سۄے رِفت، شان تہٕ ذِکر ییٚلہِ مِٹہِ، پھر دنیا قائم نہیں رہے گا۔ آج اگر ہے تو اسی وجہ سے قائم ہے۔ اوے چھُکھ ژٕ خوفُک شکار۔ ژےٚ بوٗزُتھ آز اخبارس پوٚرُتھ ژےٚ۔ آج اخبار میں آپ نے پڑھا نا کہ نٔوۍ ہسا أنِکھ کۭتیاہ ساس فوجی؟ 25,000 أنِکھ، اوترٕ أنِکھ 10,000۔